ٹاٹھو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ پتھ کُن ٲسۍ أسۍ سبق پران، یتھ ریٚش وارِ وٮ۪تس تا رٲچھ۔ سبق کٔرِو اَسہِ مُکمل۔ از پکو برونٛہہ کُن تہٕ پرو اکھ نوٚو سبق۔ سبقُک عنوان چھُ ہوٲیی جہاز، یتھ انگریزی پٲٹھۍ چھِ ونان ایروپلین تہٕ اردو پٲٹھۍ چھِ ونان ہوائی جہاز۔ وۄنۍ چھِ یتھ پٮ۪ٹھ کنہِ کینٛہہ لفظ۔ وُژُپ رنٛگ۔ اگر تُہۍ وٕچھِو، یہِ چھُ اکھ، أسۍ ہٮ۪کو ؤنِتھ، یہِ چھُ وُژُپ رنٛگ، چھُ اصلی اکھ خیٲلی جہاز۔ تہٕ أسۍ ہٮ۪کو ہوٲیی جہاز تہِ ؤنِتھ۔ کنٛگُل گوٚو سُہ کنٛگ یُس کَتھ منٛز چھُ یِوان، یُس کُنہِ بانَس منٛز زالنہٕ یِیہِ، یا أسۍ ہٮ۪کو کۄنٛڈل تہِ ؤنِتھ۔ پھۄکہٕ بال، یعنی یَتھ تُہۍ پھۄکہٕ ڈیوٗم تہِ چھِو وَنان، یعنی بیلوٗن۔ وۄٹہِ اَنُن گوٚو تَمبلاوُن۔ روٚکھ پھِرُن گوٚو بُتھ پھِرُن۔ گیسولیٖن، گیسولیٖن گٔے پیٹرولٕچ ساروی کھۄتہٕ صاف، یعنی پیٹرولٕچ ساروی کھۄتہٕ صاف شکل کیٛاہ چھِ؟ گیسولیٖن، یُس ہوٲیی جہازن منٛز استعمال چھُ گژھان۔ یِتھ پٲٹھۍ أسۍ گاڑٮ۪ن تیٖل ترٛاوان چھِ، تہٕ یِتھَے پٲٹھۍ چھُ یِوان ہوٲیی جہازس گیسولیٖن ترٛاونہٕ۔ بامل یُن، یعنی أسۍ ہٮ۪کو ؤنِتھ کہِ یُس دِلس منٛز اِنسانس طمع آسہِ، سُہ پتہٕ پوٗرٕ گژھُن، یعنی بامل یُن گوٚو پوٗرٕ گژھُن۔ دِل دَرُن، یعنی اِنسانس ہٮ۪متھ گژھٕنۍ، ہٮ۪متھ گژھٕنۍ، تَتھ وَنو دِل دَرُن۔ تہٕ جٲدۍ بستہٕ، تہٕ أسۍ ہٮ۪کو ؤنِتھ جٲدۍ بستہٕ کیٛاہ گٔے؟ یعنی أسۍ ہٮ۪کو ؤنِتھ یہِ چھُ جادوٗگٔری ہُنٛد ٹھیلہٕ تہِ ہٮ۪کوس ؤنِتھ۔ جٲدۍ بستہٕ، اَتھ ہٮ۪کو جٲدۍ ٹھیلہٕ تہِ ؤنِتھ۔ گوٚو، وۄنۍ وَنو أسۍ وُژُپ رنٛگ۔ وُژُپ رنٛگ کیٛاہ گوٚو؟ اَکھ خیٲلی جہازٕ۔ کنٛگُل، یعنی سُہ کنٛگ یُس أسۍ کُنہِ بانَس منٛز زالو یا کۄنٛڈل۔ پھۄکہٕ بال گوٚو پھۄکہٕ ڈیوٗم۔ وۄٹہِ اَنُن گوٚو تَمبلاوُن۔ رُخ پھِرُن گوٚو بُتھ پھِرُن۔ گیسولیٖن، گیسولیٖن گٔیہِ پیٹرولٕچ صاف شکل۔ بامل یُن گوٚو پوٗرٕ گژھُن۔ دِل دَرُن گوٚو ہٮ۪متھ گژھٕنۍ۔ جٲدۍ بستہٕ ہٮ۪کو ؤنِتھ أسۍ، یہِ ہسا گوٚو جٲدۍ ٹھیلہٕ۔ اِنسان چھُ ضروٗرتٕکۍ سامان بناونہٕ خٲطرٕ پرٛٮ۪تھ زمانَس منٛز عقل تہٕ وسیٖلہٕ کامہِ لاگان آمُت۔ دَپان، یُس اِنسان چھُ، یِم چیٖز أمِس ضروٗرت پٮ۪وان چھِ، یِم سامان أمِس ضروٗرت پٮ۪وان چھِ، تہٕ یِم چھِ أمۍ، کیٛاہ چھُ أمۍ اِنسانَن کوٚرمُت کہِ پرٛٮ۪تھ زمانَس منٛز کوٚر أمۍ پنٛنہِ عقلہِ ہُنٛد استعمال، تہٕ یِم أمِس اللہ تعالیٰ ہَن وسیٖلہٕ دِتمٕتۍ ٲسۍ، أمۍ کوٚر تِمَن ہُنٛد استعمال تہٕ بنٲیِن نٔوۍ نٔوۍ سامان۔ آدن کالہٕ پٮ۪ٹھَے اوس تٔمِس جاناوارَن ہٕنٛدۍ پٲٹھۍ وُپھنُک شوق وۄٹہِ اَنان۔ تہٕ دَپان، آدن کال گوٚو واریاہ برٛونٛہمہِ زمانہٕ پٮ۪ٹھٕ، تہٕ اوس أمِس اِنسانَس تہِ یہِ شوق دِلَس اَندَر کہِ بہٕ گژھٕ ہا یِتھ پٲٹھۍ جاناوار وُڈان چھِ، یِتھَے پٲٹھۍ وُڈٕ ہا بہٕ تہِ، بہٕ تہِ ترٛاوٕ ہا وُپھ یِمنٕے جاناوارَن ہٕنٛدۍ پٲٹھۍ۔ تہٕ یُس یہِ شوق اوس، یہِ اوس أمِس وۄٹہِ اَنان، یعنی تَمبلاوان۔ سُہ اوس زیچھِ زیوٗٹھ سفر کم وقتس منٛز پوٗرٕ کرُن یژھان۔ تہٕ دَپان، یُس یہِ اِنسان اوس، أمِس اوس پرٛٮ۪تھ وِزِ یِہوٚے شوق کہِ زیوٗٹھ سفر کرٕ ہا بہٕ کمسٕے وقتس منٛز، مےٚ گوٚژھ کمٕے وقت لگُن۔ واریاہس کالس آس نہٕ یہِ شوق بامل تہٕ لٲگِن خیٲلی وُژُپ رنٛگ وُپھناوٕنۍ۔ تہٕ دَپان، واریاہ کال لوٚگ أمِس اِنسانَس، تہٕ یہِ شوق أمۍ سُنٛد گوٚو نہٕ، یعنی بامل، یعنی مُکمل گوٚو نہٕ، پوٗرٕ گوٚو نہٕ کینٛہہ۔ تہٕ یہِ اوس وۄنۍ خیٲلی جہازٕ وُپھناوان، یعنی اَمہِ خیالنٕے منٛز اوس یہِ تِم جہازٕ بناوان، یِمن منٛز أمِس پَنُن پان یہِ اوس باسان کہِ بہٕ چھُس وُڈان یِمنٕے جہازن منٛز۔ یِم ٲسۍ خیٲلی جہازٕ، یِمن منٛز زن تہٕ پانہٕ سفر کران اوس، تہٕ أمِس اوس باسان، بہٕ چھُس یِمنٕے منٛز سفر کران۔ شوقس تسلی دِنہٕ کہِ امارٕ تھُرِ اِنسانن تِم لُکہٕ کتھٕ، یِمن منٛز پادشاہ، وزیٖر، عاشق یا درویش بیترِ وُژُپ رنگن منٛز اورٕ یور گژھان ٲسۍ۔ تہٕ دَپان، یہِ اوس أمِس شوق دِلس اندر، تہٕ یہِ شوق پوٗرٕ کرنہٕ خٲطرٕ تہٕ بنایہِ أمۍ اِنسانَن لُکہٕ کَتھٕ۔ تہٕ یِمَن لُکہٕ کَتھَن منٛز ٲسۍ پادشاہ ٲسۍ آسان ؤزیٖر یا عاشق یا درویش، تِم ٲسۍ یِمنٕے خیٲلی، یعنی وُژھٕ پرٛنٛگ یِمَن وَنان ٲسۍ، یِم خیٲلی جہاز ٲسۍ، یِمَن منٛز اوس یہِ اِنسان اورٕ یور گژھان۔ فوک لورَس منٛز چھِ وُژھٕ پرٛنٛگ یا جٲدۍ بستہٕ وُپھٕ وارٕ کہِ اَمارٕ کُے نتیٖجہٕ۔ تہٕ دَپان، تُہۍ ہیٚکِو ؤنِتھ، یُس فوک لور چھُ، تَتھ منٛز تہِ چھُ آمُت یہِ وُژھٕ پرٛنٛگ یا جٲدۍ بستہٕ استعمال کرنہٕ۔ سُہ چھُ یِہوٚے کہِ یُس اِنسانَس یہِ اَمار اوس، دِلَس منٛز شوق اوس کہِ بہٕ ہسا کَرٕ ہا کٲم، بہٕ ہسا وُڈٕ ہا جاناوارَن ہٕنٛدۍ پٲٹھۍ۔ اما پوٚز وقت گُزرنَس سۭتۍ سۭتۍ اوس اِنسان خیٲلی دُنیا منٛز نیٖرِتھ پزی تیُتھ کانٛہہ سامانہٕ بناوُن یژھان، یُس أمۍ سُنٛد شوق تہٕ حاجت پوٗرٕ کٔرِتھ ہیٚکہِ ہے۔ تہٕ دَپان، یُس اِنسان یُس اوس، وقت گُزرنَس سۭتۍ سۭتۍ کیٛاہ گوٚو کہِ یہِ اوس دَپان، اَمہِ خیٲلی دُنیا منٛز نیرٕ بہٕ تہٕ پٔزۍ پٲٹھۍ بناوٕ ہا بہٕ تیُتھ کانٛہہ سامانہ، یُس یہِ أمۍ سُنٛد یہِ شوق، یہِ وُڈنُک شوق پوٗرٕ کَرِ ہے۔ واریاہ کوٗشِش کٔرِتھ بنٲو اِنسانَن اَکھ بٔڑ پھۄکہٕ بال۔ تہٕ دَپان، ییٚلہِ اِنسانَن واریاہ کوٗشِش کَرِ، پَتہٕ گوٚو یہِ کامیاب اَتھ منٛز کہِ أمۍ بنٲو اَکھ پھۄکہٕ بال، یَتھ تُہۍ پھۄکہٕ ڈیوٗم تہِ وَنان چھُو۔ سۄ ٲس بانسہٕ کانٮ۪ن ہُنٛد اَکھ زیوٗٹھ ٹھیوٚپ ہیوٗ۔ تہٕ دَپان، سُہ کیٛاہ ٲس؟ سۄ ٲس بانٛس یُس آسان چھُ، یعنی بانسٕچ ٲس بَنیمٕژ سُہ، یِم بٲنتہٕ کانہِ آسان چھِ، تِمنٕے ہُنٛد اوس اَکھ سُہ ٹھیوٚپ بَنٲیِتھ۔ اَتھ اوس نیٚبٕرۍ کاغذ لٲگِتھ تہٕ أنٛدٕرۍ کِنۍ کپُر۔ تہٕ نیٚبٕرۍ اوس اَتھ لوگمُت کاغذ، اَتھ ٹھیوٚپِس اوسُکھ نیٚبٕرۍ لوگمُت کاغذ تہٕ أنٛدٕرۍ اوس اَتھ لوگمُت کپُر۔ اَتھ کپرَس اوس تیٖل یِوان چھکنہٕ، تہٕ اَتھ کیٛاہ ٲسۍ چھکان اَتھ کپرَس؟ تیٖل۔ ییٚلہِ اَتھ غُبارَس منٛز أنٛدرِم ہوا وُشنان اوس، اَمہِ سۭتۍ اوس غُبارٕ لۄتان۔ تہٕ دَپان، پَتہٕ ییٚلہِ اَتھ أنٛدرِم یُس ہوا اوس، سُہ اوس وُشنان، تہٕ یہِ اوس گژھان غُبارٕ لۄتان، یہِ اوس ہلکہٕ گژھان۔ لۄتان لۄتانی اوس یہِ ہواہَس منٛز وُڈُن ہٮ۪وان۔ تہٕ یُتھُے یہِ لۄتان اوس، تہٕ یہِ اوس کوکُن گژھان، یہِ اوس ہواہَس منٛز وُڈُن ہٮ۪وان۔ اَمہِ قٕسمٕکۍ غُبارٕ آسنو تۄہہِ ضروٗر خانٛدرَن کھُنٛدرَن پٮ۪ٹھ تہِ وٕچھمٕتۍ۔ دَپان، یِتھۍ یِم پھۄکہٕ ڈیٖمۍ یا جناب محترم آسنو تۄہہِ کَتہِ وٕچھمٕتۍ؟ ییٚمہِ ساتہٕ یِم خانٛدر بیترِ آسان چھِ، تَتہِ چھُ آسنو تۄہہِ یِم وٕچھمٕتۍ۔ اَمہِ کامیٲبی سۭتۍ آو اِنسانَس خیال زِ یہِ غُبارٕ اگر بانسہٕ کانیو تہٕ کاغذٕ بغٲر مضبوٗط چیٖزن ہُنٛد بناونہٕ یِیہِ، تیٚلہِ ہیٚکہِ یہِ پانَس سۭتۍ بیٚیہِ تہِ کینٛہہ وزن دار چیٖز تُلِتھ تہٕ وُڈِتھ۔ تہٕ دَپان، پَتہٕ آو، ییٚلہِ أمِس اِنسانَس یہِ کامیٲبی میلییہِ کہِ یہِ گوٚو اَتھ منٛز کامیاب، یہِ اوس یہِ بانسہٕ کانٮ۪ن ہُنٛد یہِ پھۄکہٕ ڈیوٗم بَناوان، یَتھ نیٚبٕرۍ کاغذ اوس لاگان تہٕ أنٛدٕرۍ کپُر اوس لاگان۔ تہٕ أمِس اِنسانَس آو یہِ خیال، دوٚپُن، اگر بہٕ یہِ بانسہٕ کانیو بدلہٕ بیٚیہِ کاغذٕ بغٲر بدل کانٛہہ چیٖز اَتھ استعمال کَرٕ، مضبوٗط چیٖز استعمال کَرٕ، تیٚلہِ کیٛاہ ہیٚکہِ گٔژھِتھ؟ تیٚلہِ ہیٚکہِ یہِ ہیٚکہِ واریاہ وزن تہِ، یہِ ہیٚکہِ وزن دار چیٖز تہِ تُلِتھ تہٕ پَتہٕ ہیٚکہِ وُڈِتھ تہِ۔ یعنی أمۍ کوٚر یہِ پننہِ جایہِ، یہِ آو أمِس خیال کہِ اگر بہٕ ہُمہِ بدلہٕ، بانسہٕ کانیو بدلہٕ، کاغذٕ بدلہٕ کیٛاہ کَرٕ، مضبوٗط چیٖز کَرٕ اَتھ منٛز استعمال، تیٚلہِ ہیٚکہِ یہِ وزن تہِ تُلِتھ تہٕ تیٚلہِ ہیٚکہِ یہِ وزن دار چیٖز ہٮ۪تھ وُڈِتھ تہِ۔ تہٕ یوٚتام گوٚو اَسہِ یہِ مُکمل، اِنشاء اللہ باقٕے آسہِ بیٚکِس ویٖڈیووَس منٛز۔ توٚتام خُدا حافظ۔